السلام علیکم ناظریٖن، تۄہہِ آسہِ اکھ کہاوت بوٗزمٕژ کہِ ناگہٕ گاڈ چھےٚ کھیٚنہِ حرام، وٕچھنہِ چھےٚ حلال۔ اتھ پتہٕ کنہِ آسہِ کانٛہہ نتہٕ کانٛہہ کہانی ضروٗر، مگر گاڈن مُتعلق ونو بہٕ تۄہہِ اکھ اہم کہانی۔ وٕنکیٚن چھُس بہٕ پِنرِس منٛز، یُس بارہمولہ ضلعُک اکھ گام چھُ۔ ییٚتٮ۪ن چھُ اکھ ناگ، اتھ منٛز چھِ گاڈٕ۔ یہِ چھُ جامع مسجد ییٚتنَس، تَتھ برونٛہہ کَنٮ۪تھ چھُ یہِ ناگ، بَڑٕ خوٗبصوٗرت ناگ۔ گۄڈٕنٮ۪تھ چھُ یِمَن کرٛیڈِٹ گژھان کہِ یِمو چھُ یہِ ناگ تھوٚومُت زِندَے، اَتھ منٛز چھِ گاڈٕ تہِ زِندَے۔ مگر یَتھ مُتعلِق وَنہٕ بہٕ، ییٚتہِ اگر کانٛہہ یہِ گاڈ مَران چھِ، تَتھ چھِنہٕ دٲرِتھ ژھٕنان یِتھ پٲٹھۍ کینٛہہ، بلکہِ تَتھ چھِ سیوٚدُے، ییٚتنَس چھُ مقبر، اَتٮ۪ن چھِ یِم دۄب کھَنان، پَتہٕ چھِ ترٛاوان أمِس گاڈِ اَتھ دۄبَس منٛز۔ تُہۍ وٕچھِو کوتاہ احترام چھِ یِم أمِس گاڈِ کَران۔ ییٚتہِ چھا یِمَن گاڈَن وۄنۍ پَتہٕ اگر کانٛہہ ییٚتہِ گاڈ مَرِ، تَتھ کیٛاہ چھِو تُہۍ کَران؟ أسۍ حظ چھِ کَران کٲم، ییٚمہِ ساتہٕ ییٚتہِ آب چھُ خۄشٕک گژھان، پَتہٕ چھِ أسۍ دَفناوان یِم گاڈٕ۔ دَفناوان، دَفناوان۔ پَتہٕ چھِ کینٛہہ نفر اَنان دۄد وۄد، یِمَن چھِ ترٛاوان۔ اچھا۔ پَتہٕ چھِ یِمَن اَتھٕ لَگان، یِم چھِ مَران۔ پَتہٕ چھِنہٕ یِم زِندٕ روزان۔ بہٕ چھُس پِنرِکٮ۪ن لُکَن بَڑٕ مُبارک کَران کہِ یِمو چھِ ییٖژاہ اَصٕل کٲم کٔرمٕژ۔ یِمو چھُ ناگ کوٚرمُت مُتٲثِر کینٛہہ، ناگُک چھُ پوٗرٕ یِمو یَلہٕ تھوٚومُت، تَلہٕ چھُ یِمو یوٗتاہ اَتھ بۄنہٕ اِنتظام کوٚرمُت کہِ یِمو چھُ اَکھ اَمہِ ناگُک آب اِستعمال یِم أنٛدرٕ کَنۍ کَران۔ ناگہٕ آب چھُ آسان وَنٛدَس وُشُن، رٮ۪تہٕ کالہِ چھُ آسان یہِ ٹھنٛڈٕ۔ دَپان اَمِچ ٹھنٛڈک چھِ رٮ۪تہٕ کالہِ اَتھ مسجد تہِ اِرد گِرد واتان، تہٕ رٮ۪تہٕ کالہِ چھُ یِمَن اَتہِ وُشُن آب، اگر نہٕ بویلر لگاونَس تہِ، وُشُن آب، یِم چھِ اَصٕل پٲٹھۍ اَمہِ سۭتۍ وضوٗ ہٮ۪کان کٔرِتھ، اَمہِ سۭتۍ بُتھ ہٮ۪کان چھٔلِتھ۔ بیٚیہِ ہاوٕ بہٕ تۄہہِ جلدی جلدی یَپٲرۍ گۄڈٕ اَمِچ رونق۔ یِمَن لُکَن وَنہٕ بہٕ، 1 مِنٹ رُکۍزیو تُہۍ۔ یہِ وٕچھِو، کیٛاہ جنت چھُ اَسہِ نِش۔ یہِ چھُ وفوٗر آب، اَتھ چھُنہٕ نہ بیٚب کاک لاگُن، نہ کانٛہہ چیٖز، کیٛازِ آبَس ما چھُ تھوٚپ کَرُن۔ یہِ چھُ بالکل وفوٗر آب، صاف آب، اَمیُک چھِ لُکھ اِستعمال کَران اَصٕل پٲٹھۍ چٮ۪تھ۔ تۄہہِ آسہِ پَے کہِ ناگ آب چھُ ساروی کھۄتہٕ صاف آسان، بیٚیہِ ییٚتٮ۪ن ییٚتٮ۪ن تہِ ناگ آبَس ٹٮ۪سٹ آو کَرنہٕ، میکسِمَم جایَن، کُنہِ جایہِ حالانکہِ سلفر چھُ آسان زیادٕ کُنہِ ناگَس، مگر اکثر ناگَن ییٚلہِ ٹٮ۪سٹ چھُ یِوان کَرنہٕ، یہِ چھُ چٮ۪نہٕ خٲطرٕ واریاہ مُفیٖد آب۔ گوٚو، یِہوٚے جنت اوس اَسہِ ہر گامَس منٛز ایویلیبل، یِہوٚے بہتری ٲس اَسہِ، یِہوٚے پاک یُس آب چھُ، یہِ چھُ رحمت سانہِ خٲطرٕ، تہٕ یہِ رحمت ٲس اَسہِ ہر جایہِ ایویلیبل، مگر یہِ رحمت نِش چھِ أسۍ آز کل محروٗم گژھان۔ کیٛازِ؟ اَسہِ منٛز آیہِ خود غرضی، اَسہِ منٛز آیہِ، یہِ وَنہٕ بہٕ کہِ لالٕچ۔ اَسہِ دوٚپ، نہ، یِم ناگ تہِ کَروکھ تباہ، اَسہِ کَتھ خٲطرٕ چھُ؟ پایپو تھرٛوٗ آو لُکَن گَرٕ آب، تہٕ یِمو ناگو نِش گٔے أسۍ محروٗم۔ گَرٕ گَرٕ ٲسۍ یِم ناگ۔ کینٛژَن بُزرگَن سۭتۍ کَرٕ بہٕ ییٚتنَس کَتھ کہِ یَتھ ناگَس مُتعلِق کیٛاہ چھُ یِمو بوٗزمُت۔ بُزرگ چھِ اَسہِ نِش، تُہۍ ہیٚکوا یَتھ مُتعلِق اَسہِ کینٛہہ ؤنِتھ؟ یہِ کیٛازِ وَنان کہِ ناگ گاڈ حظ چھِ؟ پرٛانہِ زمانہٕ منٛز آو اَکھ نفرا اَکھ، سُہ اوس کَران سۄنٕرۍ کٲم ییٚتہِ۔ تٔمۍ ووٚن، دوٚپُن، بہٕ چھُس نہٕ یہِ ماننہٕ خٲطرٕ تیار کینٛہہ۔ گاڈٕ چھِ سارے حلال۔ وۄنۍ ووٚن ساروِیو پَتہٕ تِمو پرٛانیو بُزرگو ووٚن، دوٚپُس، نہ، نہ، نہ۔ یہِ چھُ اَتہِ بُنمہِ صٲبَن یہِ ناگ بَنوومُت، یہِ اوٚنمُت یہِ کانہِ احمد صٲبَن، یہِ آب کَتہِ دَگہِ، تَتھ وَنان یَچھِ بوگ۔ تہٕ لہذا گاڈ ہٮ۪کَکھ نہٕ ژٕ کھٮ۪تھ، اَمہِ کینٛہہ، دوٚپُن، بہٕ کھٮ۪مہٕ۔ پَتہٕ کھاجو ییٚتہِ گاڈٕ زٕ ترٛےٚ لَجہِ تہٕ بَس سُہ موٗد پَتہٕ۔ بیٚیہِ لوٚگُس گَرَس لال۔ نہ، یہِ چھا کہانی کِنہٕ یہِ چھِ پرٛانہِ دۄہ بوٗزمُت۔ اچھا، بوٗزمُت تۄہہِ۔ آ، پرٛانہِ دۄہ بوٗزمُت۔ تۄہہِ چھا باسان یہِ ہیٚکہِ یہِ فلسفہٕ تہِ ٲسِتھ کہِ تاکہِ ناگَس واتہِ نہٕ نۄقصان کِہیٖنۍ، اوکُن بہرِ نہٕ گژھنَس کٕہٕنۍ؟ تہِ چھُنہٕ بوٗزمُت کینٛہہ۔ کانٛہہ نَتہٕ کانٛہہ ضروٗر آسہِ اَتھ کہانی، سُہ آسہِ اَسہِ سانہِ بہتری خٲطرٕ، کیٛازِ یِم پرٛٲنۍ لُکھ ٲسۍ، تِم ٲسۍ واریاہ اَصٕل، تِم ٲسۍ واریاہ نیک، تِم ٲسۍ نہٕ خود غرض، تِم ٲسۍ نہٕ اَکھ أکۍ سٕنٛدِ لالچہِ منٛز یِوان کینٛہہ۔ اَہَن حظ۔ تِم ٲسۍ نیک مٔہنی، تِم ٲسۍ باصلات، تِمَن اوس محبت تہِ، بیٚیہِ اوسُکھ خۄداے سٕنٛز پَژھ تہِ۔ تہٕ پَتہٕ گوٚو یہِ۔ أسۍ چھِ خود غرض، أسۍ چھِ وٕچھان پَننُے اَسہِ کیٛاہ فٲیدٕ چھُ، أسۍ چھِ پرٛٲنۍ سٕے تبٲہی کَران۔ آ۔ تُہٕنٛز کیٛاہ راے یِمَن ناگَن مُتعلِق؟ تۄہہِ آسنو واریاہ ناگ وٕچھمٕتۍ، آز چھِ ناگ ہر طرفہٕ خراب۔ ناگ کٔرۍ اَسہِ یہِ چھُ خۄداے سُنٛد دیُن۔ یَتھ چھِ وَنان پنٛجُر اَصلی۔ نہ، نہ، بہٕ چھُس وَنان، اَسہِ یِم باغ اوور آل نا واریاہَن جایَن آسنو تۄہہِ گامَن ناگ وٕچھمٕتۍ، مگر وۄنۍ کٔرِکھ تِم تبٲہی، اَڑیو کٔرۍ بنٛدٕے، اَڑیو بَنٲو تَتھ پٮ۪ٹھ مکان۔ اَڑیو ترٛٲوِکھ آب، اَڑیو کوٚرُکھ پُلوِکھ، بَنٲوِکھ جایَن تَل۔ آ۔ تہٕ یہِ پیٚیہِ اَسہِ پیٚتراوُن۔ بہٕ وَنہٕ تۄہہِ کٲشِرۍ پٲٹھۍ کہِ یہِ پیٚیہِ اَسہِ پیٚتراوُن، أسۍ چھِ وٕنکیٚن تہِ پیٚتراوان۔ اگر سرینگرَس منٛز تہِ وٕچھو، تُہۍ وٕچھِو آبٕچ کۭژاہ قلت چھِ۔ اوترٕ پٮ۪ٹھ روٗد ووٗد پیوٚو نہٕ کِہیٖنۍ، آبٕچ کۭژاہ قلت گٔے۔ یہِ پیٚیہِ اَسہِ پیٚتراوُن۔ وٕنہِ تہِ چھِ مطلب وقت کہِ أسۍ سُدھرو، أسۍ کَرو یِمَن ناگَن رٲچھ، واریاہ قدٕر کَرو یِمَن۔ دوٚپمو نا، اَتھ آسہِ کانٛہہ نَتہٕ کانٛہہ فلسفہٕ ضروٗری کہِ ہے، ناگ گاڈٕ سۭتۍ وٕچھنہِ حلال، کھیٚنہِ حرام، تاکہِ یِمَن واتہِ قدٕر، گاڈَن تہِ واتہِ قدٕر۔ تہٕ تُہۍ وٕچھِو ییٚتہِ کوتاہ احترام چھِ یِمَن گاڈَن کَران کہِ یِمَن چھِ دفن کَران۔ ییٚتٮ۪ن ییٚلہِ گاڈٕ وغیرہ مَران چھِ، یِمَن کیٛاہ چھُو کَران؟ کٕمَن؟ یِمَن حظ؟ أسۍ ییٚمہِ ساتہٕ یہِ مَران چھِ، أسۍ چھِ کَران دفن یہِ۔ بِلکُل کَران دفن۔ تہٕ یہِ پروگرام کرنُک مقصد چھُ صرف یہِ کہِ ییٚتٮ۪ن ییٚتٮ۪ن تہِ ناگ چھِ، یِم کٔرِو پرزٲرٕو، یِمن وٲتِو، یِم تھٲیِوکھ صاف۔ یہِ چھُ، صفٲیی چھُ ایٖمانُک اکھ اہم حصہٕ اکھ۔ امہِ نِش مہ گٔژھِو محروٗم کِہیٖنۍ۔ ہر جایہِ ییٚلہِ یِم ناگ أسۍ محفوٗظ کروکھ، اَسہِ چھِ تقریٖباً 90 ٹُو 95% یِم تباہ کٔرمٕتۍ۔ کینٛہہ ناگ ہٮ۪کوکھ رِوایِو کٔرِتھ، مگر اگر یِتھی ناگ چھِ اَسہِ، تِم پَزَن اَسہِ اَمہِ کھۄتہٕ بہتر بَناوٕنۍ۔ السلام علیکم، تُہۍ چھِو حظ ٹھیٖک؟ صحت چھِ حظ ٹھیٖک؟ گَرٕ؟ فادر چھِ حظ ٹھیٖک؟ آز کَتہِ حظ چھُ بَسان؟ سرینگرٕ؟